بہرحال یقیناً تُہۍ چھِو سٲری صاحبانِ علم، تۄہہِ چھو سارنٕے معرفت، الحمدللہ۔ تُہۍ چھِو زانن وٲلۍ۔ صرف یُتُے کہِ أکِس جایہِ سَمو، پانہٕ ؤنۍ یاداوری کرو یِمن عظیٖم ہستین ہٕنٛز، یِمن ہٕنٛدیو تمام اقدامو سۭتۍ سانہِ زندگی اکھ الگ جوش تہٕ جذبہٕ تہٕ ولولہٕ ایجاد گژھِ۔ مقصدٕے چھُ یِہوٚے، مقصد چھُنہٕ صرف یُتھُے کانٛہہ نیرِ أسۍ وَدو اور وَدنہٕ پتہٕ کینٛہہ کٲلۍ مٔشراوو۔ یہِ چھُ عام میتن ہُنٛد کار، أسۍ چھِ وٕچھان۔ مگر یِم عظیٖم ہستی چھِ آسان، اگر أسۍ یِم تہِ أتھۍ منٛز منحصر کروکھ، اگرچہ اسہِ افسوس چھُ، یقیناً بوٚڑ افسوس چھُ، أسۍ تہِ چھِ اکثر مردٕ پرست۔ مردٕ پرستُک معنی چھُ یہِ کہِ أسۍ چھِ پرٛٮ۪تھ کٲنٛسہِ متعلقن پتہٕ ونان، دپان، "یہِ ہسا اوس واریاہ اصل"، مگر کر؟ ییٚلہِ سُہ ییٚمہِ دُنیا نیران، ییٚلہِ پتہٕ تٕہنٛزِ قبرِ پٮ۪ٹھ گژھان، ییٚلہِ توٚتن وٕچھان، أسۍ چھِ امہِ پتہٕ ونان، دپان، "یہِ ہسا اوس اصل، یہِ اوس یِتھ پٲٹھۍ، أمِس ٲسۍ نۄم خصوٗصیات۔" ییٚمہِ وِزِ سُہ زِندٕ اوس برونٛہہ کنہِ، تَمہِ وِزِ چھِنہٕ أسۍ قدر شناس آسان کِہیٖنۍ۔ اکھ درس چھُ اَسہِ یِہوٚے کہِ اَسہِ پَزِ قدر شناس بَنُن، خصوٗصاً تِمن عظیٖم ہستین ہُنٛد، یِہُنٛد اثر پوٗرٕ کائناتس پیوٚو، پوٗرٕ بشریتس پیوٚو، بلا تفریق۔ یعنی یہِ چھُ اہل سنت مسلکُک، یہِ ہسا چھُ شیعہ، یہِ ہسا چھُ سکھ مسلکُک، یہِ ہسا چھُ ہیٚنٛدۍ مسلکُک، یِم تمام چیٖز ترٲیِتھ اکھ عظیٖم ہستی، یِہُنٛد تأثیٖر اوس یِہنٛدِس شہادتس پٮ۪ٹھ۔ وٕنکٮ۪ن أسۍ جمع چھِ گٔمٕتۍ ماہِ مبارک رمضان پٮ۪ٹھٕ، یقیناً چھُ اَسہِ اکھ أنٛدرٕ اکھ دود، أنٛدرٕ اکھ دگ، أنٛدرٕ اکھ اثر گوٚمُت۔ یقیناً چھُ یہِ عظیٖم سۄ شخصیت، یِہنٛدِ شہادت سۭتۍ اکھ الگ اثر پیوٚو پوٗرٕ کائناتس منٛز۔ نہ صرف کُنہِ خاص مسلکس منٛز نہ، بلکہ ہر لحاظ پیوٚو اکھ اثر۔ سٲنِس وجوٗدس منٛز اکھ سُہ برادرانہ تعلق یُس ایجاد گوٚو، یُس اسہِ وارٕ وارٕ اوس اکھ أکِس نِش دوٗر کران، امہِ سۭتۍ گٔے أسۍ بیٚیہِ جمع۔ اہل سنت برادری سۭتۍ یوٗتاہ امہِ سۭتۍ أسۍ نزدیٖک گٔے، یوٗتاہ امہِ سۭتۍ اکھ اسہِ پانہٕ ؤنۍ سُہ ماے محبتُک اکھ الگ جذبہٕ ایجاد گوٚو، سُہ چھُ یقیناً استثنٲیی اکھ قدم۔ شہادت چھِ پانہٕ اکھ عظیٖم رُتبہٕ، یتھ قرآن ونان، یِم مہٕ ؤنِوُکھ، یِم ہسا چھِ مٔمٕتۍ، بل احیاء، یِم ہسا چھِ زِندٕ۔ سون شعوٗر چھُنہٕ یوٗتاہ کہِ أسۍ ہٮ۪کو یِہٕنٛز حیات تہٕ یِہٕنٛز زندگی سمجھِتھ۔ بل احیاء عند ربهم یرزقون۔ یِم ہسا چھِ زِندٕ، مگر تۄہہِ چھُنہٕ یہِ احساس، تۄہہِ چھُنہٕ یہِ شعوٗر۔ یہِ چھُ اکھ اَسہِ کُن اکھ اِشارٕ تہِ۔ یہِ شہیٖد یُس زن چھُ، أمۍ شہیٖدن چھُ اکھ اہم اکھ درس سانہِ خٲطرٕ دیُتمُت۔ بوٚڑ درس چھُ یِہوٚے کہِ دُنیہٕکۍ ساروی کھۄتہٕ ٹٲٹھۍ چیٖز کٔرۍ أمۍ قۄربان، مگر اَکہِ خاص مقصد خٲطرٕ۔ سُہ مقصد کیٛاہ اوس؟ یعنی أمۍ دیُت پنُن مال تہِ، أمۍ دیُت پنُن عزت تہِ، أمۍ دیُت پنُن ناموس تہِ، أمۍ دیُت پنُن سورُے کینٛہہ۔ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ أمِس اِنسانس زُو پتہٕ۔ یہِ زُو تہِ دیُت أمۍ خۄداے سٕنٛزِ وَتہِ منٛز کُنہِ خاص مقصد خٲطرٕ۔ یوٗتاہ برادری ہُنٛد اکھ درس، یوٗتاہ ماے تہٕ محبتُک اکھ درس اَسہِ امام سید علی حسینی خامنہ ای رضوان اللہ تعالیٰ علیہ دِوان چھُ، سُہ چھُ اکھ عظیٖم درس۔ بہٕ اوسُس یِہنٛدِس زندگی نامس منٛز پران، یِم ہسا چھِ ییٚمہِ وِزٮ۪ن یِم جُلا وطن آیہِ کرنہٕ، ایران شہر چھِ تتھ ونان، جیٖرُف تہِ چھِ ونان تِمن شہرن۔ یِم چھِ، اکھ چھُ کرمانُک حصہٕ، کرمان، بیاکھ چھُ سیستان بلوچستان علاقہٕ۔ یِم چھِ اہل سنت برادری ہٕنٛدۍ۔ شاہ سٕنٛدِس دورس منٛز ییٚلہِ یِم جُلا وطن آیہِ کرنہٕ، تتھ دورس منٛز تہِ کوٗتاہ رٲبطہٕ سیستان بلوچستانس منٛز چھِ اہل سنت برادری، کوٗتاہ ماے تہٕ محبت ایجاد گوٚو یِہنٛدِ آسنہٕ سۭتۍ تتہِ۔ یِمن یُس رٲبطہٕ تتہِ گوٚو، سُہ اوس اکھ خاص رٲبطہٕ۔ حتیٰ یُس زن آغاے رحیمیان، یُس زن اتہِ یِم زن خمس، زکوٰۃ، باقٕے وجوہات شرعی چھِ، سُہ چھُ امیُک سربراہ تتہِ۔ یُس تہِ اتہِ واتان چھُ خامنہ ای صٲبنِس دفترس منٛز، سُہ ونان، دپان، مےٚ ہسا کٔر کٲم اکہِ دۄہ، ییٚلہِ اَسہِ ووٚن رہبر صٲبس، دوٚپُس، ہے، مثلاً، أہنٛز خصوٗصیت اکھ ٲس یہِ کہِ یہِ اوس نہٕ حکوٗمتُک اکھ پونٛسہٕ تہِ پننہِ زندگی پٮ۪ٹھ خرچاوان، اکھ رۄپے نہٕ۔ یعنی أمِس اوس عہدٕ، یہِ ہیٚکہِ ہا واریاہ پونٛسہٕ رٔٹِتھ۔ نہ صرف گورنمنٹ یُس زن تنخواہ چھُ آسان، امہِ علاوٕ یُس زن شرعی وجوہات یِوان ٲسۍ، یِم تمام شرعی وجوہات یِم ٲسۍ، یِمو منٛز تہِ چھنہٕ رہبر صٲبن اکھ رۄپے پننہِ زندگی منٛز خرچٲومٕژ، اکھ رۄپے چھنہٕ خرچٲومٕژ۔ پتہٕ ووٚنُکھ أمِس، دوٚپُس، تیٚلہِ کِتھ پٲٹھۍ ٲس یِہٕنٛز زندگی؟ یہِ چھُ اکھ سوال کہِ اگر نہٕ پونٛسَے، یِمو کِتھ پٲٹھۍ کٔر زندگی؟ دوٚپُکھ، یِم ٲسۍ لُکھ ہدیہِ دِوان، لُکھ ٲسۍ یِوان عشقس منٛز۔ ییٚلہِ خۄدا دوست اِنسان آسہِ، تِہُنٛد چھُ لُکن تہِ خیال آسان۔ یِم ہسا ٲسۍ دِوان۔ دوٚپُن، اَکہِ لَٹہِ ہسا اوٚن دۄیو نفرو ہدیہِ، سُہ اوس جان رقم، واریاہ بوٚڑ رقم اوس۔ پتہٕ دوٚپُکھ أمِس رہبر صٲبس، دوٚپُس، رٔٹِو حظ، یہِ چھُ وَنان آغاے رحیمیان۔ دَپان، أمۍ دوٚپُکھ، ہے، یہِ حظ چھُ ہدیہِ یِتھ پٲٹھۍ ووتمُت۔ دوٚپنکھ، خۄداے کٔرنکھ قبوٗل۔ اما یُس یہِ رقم چھُ، یہِ تُلِو، یہِ کٔرِو تُہۍ خرٕچ سیستان تہٕ بلوچستانس منٛز۔ تتہِ کم چھِ؟ اہل سنت برادری چھِ۔ یہِ کٔرِو تُہۍ تتہِ خرٕچ، تتہِ بنٲیِو مکان۔ یِمن بِچارن نہٕ مکان چھُ، وٕچھِو کوٗتاہ خیال اوس امہِ وِزِ تہِ، یُس زن برادرانہ تعلقات اہل سنتن سۭتۍ، اتٮ۪ن تہِ ٲس تِمن یہِ فکر۔ ییٚلہِ آز یِم زن سکالر چھِ، یِم زن پٔزۍ پٲٹھۍ زانان چھِ، یِم زن مقایسہٕ کران چھِ شاہ سٕنٛدِ دورٕ پٮ۪ٹھ، شاہ سُنٛد دور تہٕ انقلابُک دور ییٚلہِ وٕچھان چھِ، یِم اہل سنت برادری چھِ، تتھ ایریاہس منٛز ییٖژاہ ترقی انقلاب کِس دورس منٛز گٔے، تیٖژاہ ترقی ٲس نہٕ تِمن علاقن منٛز زٕہٕنۍ۔ یہِ اوس خاص توجہ أمِس عظیٖم قائد سُنٛد۔ یہِ اوس اکھ عظیٖم توجہ، تاکہِ تمام یِم زن دوستدار چھِ، مُسلمان چھِ، اتھ منٛز گٔژھ نہٕ فرق آسٕنۍ کٕہٕنۍ۔ توے ییٚلہِ تُہۍ وٕچھِو، خاص یِم زن یِہِنٛدۍ فتاوا چھِ اہل سنت برادری متعلق، مقدساتن متعلق، کہِ مقدسات یِم زن چھِ، یِمن مقدساتن پزِ احترام کرُن، یِمن پٮ۪ٹھ ہیٚکِو نہٕ تُہۍ غلط ؤنِتھ کینٛہہ۔ اَڑیو سوٗنٛچ شاید یا یِم آسہِ وَنان، مطلب، یہِ ہسا چھُ اکھ خاص اکھ طبقہٕ، یِم ہسا چھِ کم۔ نہ، یہِ ٲس اکھ سیٖرت، قرآنی سیٖرت۔ یہِ ٲس اکھ سیٖرت سۄ، یۄس زن اہلِ بیتن ہٕنٛز سیٖرت ٲس۔ قرآن چھُ وَنان، تُہۍ اگر کٲنٛسہِ بد ؤنِو کُنہِ مذہبس، سُہ وَنہِ تۄہہِ بد۔ حتیٰ غٲر مُسلمان۔ اگر تُہۍ کٲنٛسہِ بے احترٲمی کٔرِو، تُہۍ مہٕ تھٲیِو توجہ ذہنس منٛز کہِ یہِ کرِ تۄہہِ احترام۔ یہِ چھُ اسلامُک اکھ اصوٗل۔ اور خصوٗصاً تِم یِم زن اکوے آسن۔ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن قرآن کُنُے، کعبہٕ کُنُے، پیغمبر کُنُے، یِمن تمام خصائصن باوجود آو اکھ ٹولہٕ آو وجودس منٛز، یِم یژھان ٲسۍ یہِ اہل سنت برادری تہٕ اہل شیعہ، یِم زن شیعہ برادری، یِمن منٛز گوٚژھ نہٕ یہِ روزُن قٲیِم کینٛہہ۔ کُنہِ تہِ طریٖقہٕ آیہِ، حتیٰ یِم زن مختلف مذہبن ہٕنٛدۍ مانن وٲلۍ چھِ، مختلف فرقن ہٕنٛدۍ مانن وٲلۍ چھِ، یِم آیہِ اَمے خٲطرٕ کہِ نہ حظ یہِ اَمیُک شیراز یُس زن چھُ، یہِ گوٚژھ بِکھرُن، یِم گٔژھۍ نہٕ متحد روزٕنۍ کینٛہہ۔ اور امام خامنہ ای رضوان اللہ تعالیٰ علیہ سٕنٛز اکھ اہم خصوصیت ٲس یِہوٚے کہِ تِہنٛز کوٗشش ٲس ہمیشہِ یِہوٚے۔ اور بیٛاکھ اکھ اہم خصوصیت، مظلوٗمن ہٕنٛز حمایت، مظلوٗمن ہُنٛد ہمدرد۔ تمہِ خٲطرٕ چھُ بہتریٖن تہٕ بہتریٖن مثال، یُس زن تُہۍ سٲری چھِو وٕچھان، ییٚمہِ خٲطرٕ ایرانس ییٖژاہ قۄربٲنی پیٚیہِ دِنۍ، سُہ گوٚو مظلوٗم فلسطیٖن۔ اگر أسۍ وٕچھو، اگر ایران صرف ایکسپٹ کرِ ہے اسرائیلس، تمام یِم زن امکانات ٲسۍ، تِم ٲسۍ ایرانس خٲطرٕ مہیا۔ کُنہِ قٕسمُک اوس نہٕ پریشٲنی ایران خٲطرٕ کینٛہہ۔ یِم زن وٕنکٮ۪ن اقتصٲدی پابندی، یِم زن وٕنکٮ۪ن شہیٖد چھِ گژھان، یِمن شہادتن ہُنٛد اکھ وجہ چھُ یِہوٚے کہِ یُس زن اسرائیل چھُ، اور اسرائیل چھُ پنُن دُشمن کمن سمجھان؟ یِمنٕے یِم زن اتٮ۪ن مقابلس منٛز وۄتھان چھِ، یِمن مظلوٗمن ہٕنٛدِس حمایتس منٛز۔ یہِ چھِ سۄے سیٖرت یۄس رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز سیٖرت ٲس۔ تِم ٲسۍ فرماوان کہِ اگر اکھ مظلوٗم، من سمع رجلا ینادی للمسلم یا للمسلم فلم یجبہ فلیس بمسلم۔ یہِ ٲس تٔتھۍ آوازِ یۄس جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سٕنٛز آواز ٲس کہِ اگر اکھ مظلوٗم آواز آسہِ بُلند کران، ہیا مےٚ کٔرتو مدد، اور اگر نہٕ ژٕ تٔمِس جواب دِکھ، ژےٚ وَنوے نہٕ تیٚلہِ مُسلمان۔ اتھ آوازِ پٮ۪ٹھ، رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِس اتھ حدیث مبارکس پٮ۪ٹھ لبیک کران، اور یہِ انقلاب اسلامی ایران، یِمو زن عظیٖم تریٖن قٲیِد، عظیٖم تریٖن یِم زن رہبر، عظیٖم تریٖن کمانڈر، عظیٖم تریٖن انسان، سٲری کٔرِکھ فدا اتھ وتہِ پٮ۪ٹھ۔ چھُنہٕ سہل کینٛہہ، چھُ ونُن مطلب یِتھ پٲٹھۍ آسان، یہِ ذہنس منٛز انُن، یِم تمام بہادر سپاہی، شہید سلیمانی، باقٕے یِم زن آیہِ شہید کرنہٕ، یِہُنٛد اصلی وجہ اوس یِہوٚے کہِ یۄس زن مظلوٗمن ہٕنٛز حمایت ٲس، یُس زن امام خامنہ ای رضوان اللہ تعالیٰ علیہ، یِہُنٛد شعار اوس امام خمینی رضوان اللہ تعالیٰ علیہ۔ یہِ ٲس بیٛاکھ اکھ خصوٗصیت عظیٖم قائد سٕنٛز، امام خامنہ ای رضوان اللہ تعالیٰ علیہ۔ اکھ صلوات سوزو بر محمد وآلہ۔ اور بیٛاکھ اکھ اہم یۄس زن خصوٗصیت ٲس، یتھ قرآن ونان، من المؤمنین رجال صدقوا ما عاهدوا اللہ، یعنی مؤمنو منٛز چھِ کینٛہہ تِم یِمن ونو مرد۔ أڑۍ انسان چھِ مردن ہٕنٛز شکلہِ منٛز، مگر تِمن ونو نہٕ رجال، یِم چھِ خاص۔ ووٚن نا امیر المؤمنین علی ابن ابی طالب علیہ السلامن اڑٮ۪ن، دوٚپنکھ، یا تُہۍ نہ چھِو نہٕ یا اشباہ الرجال، تُہۍ ہا چھِو مٔہنِین ہی، تُہۍ نہ چھِو نہٕ مٔہنی کینٛہہ، تۄہہِ منٛز چھُنہٕ مٔہنیوٗ کٕہٕنۍ یُس میدانِ جنگس منٛز نیرِ، یُس لبیک پروردگار عالمین سٕنٛدِس کلامس کرِ، یُس نیرِ پنُن سورُے کینٛہہ قربان کرِ، تۄہہِ منٛز نہ چھِنہٕ تِم انسان کینٛہہ۔ تۄہہِ ہا کھوٗژوٕ، تۄہہِ ہا روٗزِو گوشہ نشین، تۄہہِ نہ آیوٕ نہٕ میدانِ عملس منٛز ییٚتٮ۪ن ضروٗرت ٲس اسلامس، تۄہہِ آیوٕ نہٕ تتٮ۪ن۔ تِمن ووٚن قرآنن، دپان، من المؤمنین رجال، مومنو منٛز چھِ کینٛہہ تِم یِمن ونو رجال، مرد۔ تِہنٛز خصوٗصیت ونان، صدقوا ما عاهدوا اللہ علیہ، تِم چھِ صادق، تِم چھِ پٔزۍ، تِم چھِ پٔزۍ پٲٹھۍ تتھ وعدس پٮ۪ٹھ برابر، ما عاهدوا الله عليه، یتھ پٮ۪ٹھ تِمو پانہٕ عہد چھُ کوٚرمُت۔ عہد چھُ یِہوٚے کہِ حسین سٕنٛز سۄ آواز کربلہٕ کِس میدانس منٛز، یتھ آوازِ انسان لبیک کرِ، یِتھ پٲٹھۍ امام حسین علیہ السلام درٛاو میدانس، ییٚلہِ سۄ آواز تتہِ بلند کرن، هل من ناصر ينصرني یا ينصرنا، چھا کانٛہہ یُس حسینس مدد کرِ؟ تِمنٕے انسانن ونو، صدقوا ما عاهدوا الله، یِموٕے کوٚر صداقت سان تتھ پٮ۪ٹھ برابر، روٗدۍ اتھ صداقتس پٮ۪ٹھ، روٗدۍ اتھ وعدس پٮ۪ٹھ، سچٲیی سان روٗدۍ، طمع تہٕ لالچ ٲسٕکھ نہٕ، یِم روٗدۍ برابر اتھ پٮ۪ٹھ قٲیِم تہٕ صدقوا ما عاهدوا الله۔ یِمٕے انسان چھِ تِم، یِمن ونو پٔزۍ پٲٹھۍ، یِم ہا چھِ مع الصادقین۔ یُس زن قرآن ونان، كونوا مع الصادقين، تُہۍ روٗزِو صادقن سۭتۍ۔ یِمٕے چھِ تِم انسان، یِم نیران چھِ، یِم صادق چھِ، یِم پٔزۍ پٲٹھۍ صادقن پتہٕ پتہٕ چھِ۔ فمنهم من قضى نحبه۔ أڑۍ چھِ تِم، یِم اتھ وعدس پٮ۪ٹھ پکان، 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 پکان چھِ، یوٚتن تام ٲخری آنس تام چھِنہٕ یِم یہِ وتھ تراوان کینٛہہ۔ یِم چھِ قٲیِم روزان، یِم چھِ ثابت قدم روزان۔ قالوا ربنا الله، یِم چھِ معبود برحق مانان، یِم چھِ خدایہِ سٕنٛدِس وعدس پٮ۪ٹھ برابر۔ ثم استقاموا، تمہِ پتہٕ چھِ یِم کیٛاہ کران؟ استقامت۔ استقامت ظلمس خلاف، استقامت کجروی خلاف، استقامت یِم زن نااہل انسان، یِمن مقابل۔ صدقوا ما عاهدوا الله۔ یِمن چھُ قرآن ونان، صدقوا ما عاهدوا الله، یِم چھِ تِم انسان یِمو قالوا ربنا الله ثم استقاموا، استقامت کٔرٕکھ، تتنزل عليهم الملائكة، یِمن پٮ۪ٹھ چھُ خداوندِ کریم سٕنٛدِ طرفہٕ ملٲیِک نٲزِل گژھان۔ ألا تخافوا ولا تحزنوا، تُہۍ مہٕ کھوٗژِو، تُہۍ مہٕ ڈٔرِو کینٛہہ، تۄہہِ چھُو نہٕ کُنہِ قٕسمُک غم۔ وابشروا بالجنة التي كنتم توعدون، تۄہہِ چھو بشارت یِوان دِنہٕ تَمہِ جنتٕچ، ییٚمیُک تۄہہِ وعدٕ چھُ آمُت۔ یِمٕے چھِ تِم انسان، صدقوا ما عاهدوا الله، یِم چھِ ٲخرس تام، یِم زن برابر عہدس پٮ۪ٹھ پکان پکان وٲتۍ اور آخرین یُس زن انسانس ٹوٹھ چھُ، سُہ چھُ زُو، یہِ چھُ زُو چھُ کران نثار اتھ وتہِ پٮ۪ٹھ، اتھ صداقت چہِ وتہِ۔ ایمان سان، اعتقاد سان، عزم سان، بلا خوف۔ نتہٕ اوس واریاہ رہبر معظمس، واریاہ ٲسۍ أنٛدرٕ، یِم پتہٕ رہبر صٲبس نِش یِوان ٲسۍ، دپان ٲسِس، "اسہِ حظ پزِ نہٕ امریکہس مقابل یہِ کرُن، تَلہٕ حظ تھوڑا کٔرِو نرمی۔" یِم ونان ٲسۍ، مگر یِم ٲسۍ ونان، رہبر صٲب ٲسۍ ونان تمہِ وِزِ تہِ، یہِ چھُنہٕ قابلِ اعتماد انسان کینٛہہ۔ ییٚمِس امامن ووٚنمُت چھُ، یہِ چھُ شیطانِ اکبر، یہِ چھُ بوٚڑ شیطان۔ شیطان یوٗتاہ فریب یژھان چھُ، یِمن فریبن تحت مہٕ گٔژھِو تُہۍ کینٛہہ۔ اکہِ لٹہِ ییٚلہِ پوٗرٕ، بہٕ اوسُس تتہِ، مےٚ میلیو واریاہ لٹہِ توفیق یِمن پتہٕ نمازِ عید پرنُک، یِمن برونٛہہ کنہِ بہرحال دیٖدار کرنُک۔ سُہ منظرٕے اوس الگ۔ یعنی گۄڈٕنیُک یُس دیٖدار اَسہِ تہِ نصیٖب گوٚو، صرف ہٮ۪کہٕ بہٕ یُتُے ؤنِتھ کہِ میانہِ أچھ منٛز روٗد نہٕ اوٚش کینٛہہ۔ آہ و گِریہ، صرف ودنٕچ حالت ٲس۔ ییٚلہِ یِہنٛدِس چہرس پٮ۪ٹھ نظر ٲس انسانس پٮ۪وان، یقیناً چھُنہٕ مےٚ وُنہِ تہِ یہِ یقیٖن گژھان کہِ یِتھی چہرے نازنیٖن گژھن وٕنکٮ۪ن یِن خاکس منٛز بہرحال دفن کرنہٕ۔ یِم ہی انسان ٲسۍ، یِمن ووٚنُکھ تمہِ وِزِ تہِ، دوٚپکھ، "تس تُہۍ کیازِ چھِو نہٕ مانان؟" واریاہ گٔے پنٕنۍ، یِم ظٲہرن ٲسۍ پنٕنۍ، یِم ظٲہرن ٲسۍ پنٕنۍ، أڑۍ ٲسۍ تِم، یِم سادٕ ٲسۍ۔ یِم سادٕ انسان ٲسۍ، مگر درد ٲسٕکھ رہبر سٕنٛز۔ تِم تہِ ٲسۍ ونان رہبر صٲبس، "تس تۄہہِ کیازِ؟" یِم چیلنجز ایرانس آیہِ، انقلاب، امام خمینی رضوان اللہ تعالیٰ علیہ امہِ پتہٕ، تِم چیلنجز ٲسۍ تِم، اگر بدل کانٛہہ آسہِ ہا، اگر نہٕ بصیر، خبیر، اکھ سُہ مصلح تہٕ فقیہ آسہِ ہا برسر اقتدار، خبر کر آسہِ ہا تیٚلہِ ایران یُس زن چھُ امریکہس تحت گوٚمُت۔ تمہِ وِزِ تہِ ووٚن یِمو، دوٚپکھ، یِم دھوکہٕ مہٕ کھیٚیِو تُہۍ، دھوکہٕ مہٕ کھیٚیِو۔ یِمن چھُ نیٚبرٕ کِنۍ اصل وۄزُل گلوز لٲگِتھ، مگر أنٛدرٕ چھِ یِہنٛدٮ۪ن اتھن منٛز کٔنٛڈۍ۔ یِم ہسا چھِ کٔنٛڈیو سۭتۍ بٔرِتھ۔ یِم نسا اگر تۄہہِ اتھٕ تہِ دِنو، یِمن چھُنہٕ نیت یہِ کہِ تۄہہِ سۭتۍ کرن یِم دوستانہ تعلقات، یِم ہسا چھِ تۄہہِ یژھان زخم واتناوُن۔ اور آز چھِ تِمو منٛز کینٛہہ نفر وۄنۍ اقرار کران۔ آز ییٚلہِ معاہدٕ تہِ کٔرِکھ، آز ییٚلہِ مطلب یِمن سۭتۍ تِم معاہدٕ وٕچھان چھِ، گۄڈٕنیُک اکھ معاہدُک اکھ حصہٕ اوس یِہوٚے کہِ فلسطین، یہِ لُبنانس پٮ۪ٹھ گژھِ نہٕ اٹیک گژھُن، سیز فائر گژھِ گژھُن، اٹیک گژھِ نہٕ گژھُن۔ تُہۍ چھِو وٕچھان کہِ اسرائیلن مون نہٕ یہِ کِہیٖنۍ، امریکہن مون نہٕ کِہیٖنۍ۔ گوٚو گۄڈٕنیتھٕے توٚر اتٮ۪ن فکرِ یُس زن تمہِ وِزِ أمۍ خبیر رہبر صٲبن، بصیر رہبر صٲبن ووٚنمُت اوس، سُہ گوٚو وۄنۍ واضح لُکن۔ آز چھِنہٕ تِم انسان ہٮ۪کان ؤنتھٕے کینٛہہ، آز چھِ تِم پشیمان، آز چھِ تِم ونان، مگر وقت چھُ گوٚمُت۔ واریاہ لٹہِ گوٚو، یِم نۄقصانات گٔے ایرانس منٛز، یِم چیلنجز ایرانس، اوٚتام ٲسۍ أسۍ اڑٮ۪ن عزیزن سۭتۍ کتھ کران، یِم زن ایرانس منٛز کینٛہہ چیلنجز ٲسۍ، تِمن مقابل اگر بدل کانٛہہ آسہِ ہا، یقیناً ہیٚکہِ ہا نہٕ، واریاہ مُشکِل اوس کہِ سُہ ہیٚکہِ ہا انقلابس برونٛہہ کُن پکنٲوِتھ۔ یۄس یِمن منٛز سۄ بصیرت، یہِ اوس یِمن منٛز سُہ سونٛچ تہٕ سمجھ، یہِ اوس یِمن منٛز سُہ تدبر، تفقہ، علم، بُردبٲری، حتیٰ تِم یِم دُشمن ٲسۍ، تِم تام ٲسۍ اقرار کران کہِ یہِ عظیٖم ہستی یۄس زن چھِ، یہِ عظیٖم انسان یُس زن چھُ، یہِ ہسا چھُ بے مثال، یا وُنہِ چھُ بے نظیٖر یا کم نظیٖر۔ أمِس ہِوۍ شخصیت، یِم ٲسۍ پٔزۍ پٲٹھۍ یِم مرد، یِم آے میدانس منٛز، صدقوا ما عاهدوا الله عليه۔ تِم یِم زن انتظارس چھِ وُنہِ، اور یِہنٛز خصوٗصیات چھِ تِم آسان، یِم چھِنہٕ کُنہِ قٕسمُک تغیٖر و تبدل کران کینٛہہ۔ وما بدلوا تبدیلا، یِمو کوٚر نہٕ کُنہِ چیٖزُک تبدیٖل۔ خصوٗصیت ٲس رہبر سٕنٛز یِہوٚے، یِم ٲسۍ موحد، یِم ٲسۍ بصیٖر۔ آز چھُ کُنہِ وقتہٕ دیٖن کِس ناوس پٮ۪ٹھ أڑۍ غلط استعمال، پننٮ۪ن منفعتن خٲطرٕ، پننٮ۪ن مقٲصدن خٲطرٕ چھُ دیٖن یِوان استعمال کرنہٕ۔ واریاہ چھِ، کُنہِ وِزِ چھِ دٔگۍ تُلنہٕ کِس شکلہِ منٛز، کُنہِ وِزِ چھِ ماتم دٲری ہٕنٛدِس شکلہِ منٛز، کُنہِ وِزِ چھِ دیٖنی محفلن منٛز، کُنہِ وِزِ چھُ بدل جایہِ آسان، یِم زن کوٗشِش چھِ، تتٮ۪ن چھُنہٕ ہٮ۪کان پتہٕ انسان ؤنِتھ تہِ، ہے، أمِس ہے ونہٕ بہٕ، ہے، یہِ انسان نہ چھُنہٕ سیوٚد کینٛہہ، اتٮ۪ن چھُ کھوژان۔ اگر ونٮ۪س، ہے یار، یِتھ پٲٹھۍ نہ چھُنہٕ ٹھیٖک، دَپٮ۪س، ہے، یہِ چھُ عزادار ابا عبداللہ الحسین، یہِ چھُ ماتم کران، ژٕ کِتھ پٲٹھۍ ہیٚککھ أمِس سۭتۍ یہِ کٔرِتھ؟ ژٕ کِتھ پٲٹھۍ ہیٚککھ أمِس؟ ہے، ونان چھِ، مگر اَسہِ چھُ تاریٖخس منٛز وٕچھمٕتۍ یِتھۍ، اَسہِ چھِ بیٚیہِ واریاہ مثال یِم۔ مولا علی علیہ السلامس مقابل ییٚلہِ قرآن نیزس پٮ۪ٹھ کھوٚت، یِم پنٕنۍ ٲسۍ، تِمو دوٚپُکھ، یہِ حظ چھُ قرآن، یہِ حظ چھُ قرآن بٕتھِ۔ مولا چھِ توضیح دِوان، قرآن ناطق۔ یِم مولا چھِ وضاحت کران۔ کینٛہہ جنگ گٔے بٲیِس یِہوٚے کہِ یِم زن سادٕ عوام اوس، یِمن نہٕ یہِ فکرِ توٚر کِہیٖنۍ۔ یِمن ٲس یِہن فکرِ تران۔ انقلابس دوران شاہ سُنٛد دور اوس، ییٚلہِ أکِس قرآن خوانس، قاریَس دعوت آیہِ دِنہٕ شاہ سٕنٛدِ طرفہٕ، دوٚپُس، "ؤلِو سا، ژےٚ ہسا چھُے قرآن پرُن۔" یہِ کوٗتاہ خۄش گژھِ گژھُن، اُہُنٛد مول کوٗتاہ خۄش گژھِ گژھُن، کیازِکہِ أمِس چھُ قرآن پرُن۔ قرآن چھُ بہرحال فضیلت تھاوان، قرآنٕچ عظمت چھِ۔ کُس دَپہِ ہے نہ حظ قرآن نہٕ؟ دَپان أمِس ووٚن مٲلۍ تہِ، تہٕ أمِس گوٚو مول تہِ، بہرحال اَڑٮ۪ن چھِ آسان تِم بِچارٕ سادٕ آیہِ، دوٚپنَس، "ہے، ژےٚ چھُے بُلومُت، ژےٚ چھُے وۄنۍ قرآن پرُن۔ یہِ جوان چھُنہٕ مانان۔ دوٚپنَس، بہٕ گژھٕ نہٕ قرآن پرُن۔ بہرحال، أمۍ ہیوٚک نہٕ مٲلِس تَمہِ وِزِ وضاحت اَمِچ کٔرِتھ کِہیٖنۍ۔ ییٚلہِ نہٕ گوٚوُے، بہرحال، پتہٕ توٚر فِکرِ، اوٚنُکھ۔ پتہٕ ییٚلہِ خامنہ ای صٲب اور گٔے، أمۍ ییٚلہِ بوٗز، أمۍ جوانن نہ سا چھُنہٕ قرآن پوٚرمُت اَتہِ کِہیٖنۍ۔ دوٚپُکھ، یہِ أنۍوُن سا یوٗرۍ۔ دوٚپُس، کیٛازِ حظ؟ دوٚپنَس، تُہۍ أنۍوُن یہِ یوٗرۍ۔ یُتھُے اَننہٕ آو، أمِس دیُت خامنہ ای صٲبن ایوارڈ، أمِس دیُت خامنہ ای صٲبن انعام۔ کَمہِ خٲطرٕ؟ قرآن نہ پرنہٕ خٲطرٕ۔ سٲری دَپان، ہے، اگر ظٲہری وَنان، دَپان، ہے، قرآن اوس اَتہِ تِلاوت کَرٕنۍ، أمۍ کیٛازِ پوٚر نہٕ قرآن؟ أمِس کیٛازِ دی رہبر؟ یہِ ٲس بصیرت۔ یہِ اوس تِمن اِنسانن خٲطرٕ اکھ درس کہِ یِم ظٲہری دیٖنُک لُبادٕ ولان چھِ اور أنٛدرٕ چھِ اسلامس تاراج کران۔ سُہ کُنہِ تہِ، سُہ سکالر ٲسِن، سُہ عام اِنسان ٲسِن، سُہ سیاست مدار ٲسِن، سُہ زمیٖندار ٲسِن، یہِ چھُنہٕ ضروٗری أمِس کیٛاہ لُباد آسہِ پٮ۪ٹھ۔ رہبرن دیُت أمِس انعام کتھ پٮ۪ٹھ؟ قرآن نہ پرنس۔ اتھ چھِ ونان بصیرت۔ توے چھِ رہبر صٲب واریاہن جاین یہِ مولا سُنٛد یہِ کلام بیان کران، فرماوان، یہِ علم یۄس زن وحدانیتٕچ علم چھِ، یۄس زن دشمنس خلاف، ییٚمۍ ظٲہری اسلامُک لُباد وول، أمِس خلاف اگر وۄتھُن چھُ، یہِ علم ہیٚکہِ سُے تُلِتھ یُس زن اہل البصر آسہِ، یُس زن بصیرتُک پٔزۍ پٲٹھۍ پرتو آسہِ، پٔزۍ پٲٹھۍ أمِس منٛز تَمِچ پرٛٮ۪و آسہِ پیٚمٕژ، سُے ہیٚکہِ یہِ علم تُلِتھ، علمٕچ، معرفتٕچ۔ توے ٲسۍ رہبر معظم بڑٕ بصیر وقتٕکۍ۔ یقیناً ٲسۍ تِم ہر وقتہٕ، یِم تہِ مشکلات ایرانس منٛز آیہِ، یِم تہِ، صُبحن کیُتھ اوس باسان، أسۍ ٲسۍ تِمن دۄہن تٔتۍ، صُبحن کیُتھ اوس باسان، وۄنۍ روٗد نہٕ انقلابٕے۔ یِم ٲسۍ نماز جمعہس پٮ۪ٹھ یِوان، اکھ خطبہٕ ٲسۍ یِم دِوان، سورُے پلڈٕ اوس پھِران۔ سورُے اوس صُبحن کیُتھ باسان، نہ، اَتہِ چھُیی نہٕ اوسمُتُے کانٛہہ، یِم چھِ خبر کَتِکۍ آمٕتۍ۔ یہِ ٲس بصیرت، یہِ اوس تِہنٛدِس تَتھ اثر، تَتھ کلامس۔ ییٚلہِ اِنسان خۄدٲیی آسہِ، تٕہنٛدِس کلامس منٛز چھُ اکھ الگ اثر آسان۔ تٕہنٛدِس اَتھ کلامس منٛز چھُ الگ اثر۔ اکھ علم چھُ اِنسان حٲصِل کران، پتہٕ چھُ لاگان لُکن ونُن۔ اتھ علمس مُمکِن چھُ اتھ آسہِ کانٛہہ مانن وول، نہ مانن وول، اثر گژھِ نہ گژھِ، مگر اکھ علم چھُ سُہ یُس زن دِلس پٮ۪ٹھ خۄداے سٕنٛدِ طرفہٕ گژھان چھُ، اتھ پٮ۪ٹھ اکھ پرٛٮ۪و پٮ۪وان چھُ، یۄس زن معنوی پرٛٮ۪و چھِ، یۄس زن روحٲنی پرٛٮ۪و چھِ، امیُک اثر چھُ آسان الگ۔ العلم نور یقذفہ اللہ فی قلب من یشاء۔ یہِ چھُ اکھ الگ نوٗر۔ امہِ نوٗرٲنیتُک اثر چھُ، یہِ ہسا چھُ روشن کران۔ وٕنکٮ۪ن چھُو تُہۍ وٕچھان پوٗرٕ کائنات، حتیٰ تِم یِم نہٕ اوٚتن تام زانان آسن۔ تۄہہِ ما آسیو سمیر صدیقی صٲبُن سُہ اکھ کتھ بوٗزمُت کہِ اکہِ زنہِ، سۄ نہ زانان أمِس نہ کینٛہہ، دپان، ہے، یہِ نِیِو سا، یہِ ہسا چھُ ہدیہِ۔ کیازِ؟ تٔمِس دوٚپُکھ، ہے، کیازِ سا؟ أمِس بہٕ زانن تہِ نہٕ یہِ کینٛہہ، مگر یُس أمِس منٛز نوٗرانیت وٕچھ مےٚ، بہٕ ہسا چھَس اَمے موٗجوٗب یژھان۔ یہِ کُس، یہِ جذبہٕ، یہِ محبت، یہِ عشق، یہِ اثر، یہِ کٔمۍ ترٛوو؟ یہِ چھُ الگ اکھ چیٖز، یۄس زن بصیرتُک اکھ تقاضہٕ چھُ، معرفتُک اکھ تقاضہٕ چھُ، عبادتُک اکھ تقاضہٕ چھُ، خۄدایس نزدیٖک آسنُک اکھ تقاضہٕ چھُ۔ دپان چھُنہ قرآن ونان، دپان، اگر ژٕ خۄداے سُنٛد تقوی الہی اختیار کرکھ، سیجعل لہم الرحمن ودا۔ پروردگار عالم چھُ پانے تمہِ وقتہٕ سُہ ماے تہٕ محبت لُکن منٛز ایجاد کران، یُس ماے محبت خٲطرٕ ژٕ اگر کائنات سورُے پونٛسہٕ آسنے پتہٕ خرچاوکھ، پتہٕ تمہِ پتہٕ چھنہٕ آسان پتہ کینٛہہ۔ یہِ چھُ آسان اکھ خاص، یِتھ پٲٹھۍ اخلاق چھِ، یِتھ پٲٹھۍ نوٗرانیت چھِ، یِمن منٛز یُس اکھ بوٚڑ اکھ اثر اوس، سُہ ٲس سۄے روحانیت۔ نماز شبٕکۍ پابند ٲسۍ۔ یِم ٲسۍ پانہٕ بڑٕ خاص خیال تھاوان زندگی منٛز اور تاکید ٲسۍ کران۔ اسہِ خٲطرٕ یُس زن درس چھُ، سُہ چھُ یِہوٚے اکھ بوٚڑ درس کہِ یِم ٲسۍ تِمن جوانن تام ونان، یِم ونان ٲسۍ، أسۍ ہسا چھِ یژھان فلٲنۍ مرتبہٕ یہِ، دپان ٲسِکھ، نمازِ شب پٔرِو، قرآن پٔرِو، درس پٔرِو، محنت کٔرِو، مشقت کٔرِو۔ یِم ٲسۍ تِم درس یِم زن رہبر معظم ٲسۍ دِوان۔ یِم ٲسۍ ونان، اگر تُہۍ یژھان چھِو زندگی منٛز، تۄہہِ ما آسہِ یہِ وٕچھمُت تہِ پانہٕ، رہبرس نِش چھُ اکھ بچہِ یِوان، دپان چھُس، ہے، بہٕ ہسا چھُس یژھان شہیٖد گژھُن۔ رہبر سُنٛد اکھ اہم پیغام اوس اتٮ۪ن سانہِ خٲطرٕ تہِ۔ دوٚپنس، نہ، ژٕ پر، ژٕ کر محنت۔ محنت کرنہٕ پتہٕ ژٕ بن اکھ ساینٹسٹ۔ ساینٹسٹ بننہٕ پتہٕ کر مُلکس خدمت۔ پتہٕ ییٚلہِ بُڈٕ گژھکھ، پتہٕ گژھ شہیٖد۔ شہادت چھُ پنُن اکھ رُتبہٕ، مگر یژھان رہبر کہِ یہِ قوم یُس زن چھُ، یہِ مسلمہ اُمت یۄس زن چھِ، یہِ گژھِ اتھ منٛز تہِ برونٛہہ آسٕنۍ۔ کتھ منٛز؟ علمی میدانس منٛز۔ علمی میدانس منٛز تہِ خاص اکھ وصیت، اکھ خاص توصیہ چھُ امام رضوان اللہ تعالیٰ علیہ سُنٛد۔ اگر أسۍ پننہِ زندگی منٛز یژھو امام سٕنٛز اطاعت، امام سٕنٛز سربرٲہی مانو، اسہِ پزِ ہر مرحلس منٛز، حتیٰ تِم یِم زن دشمن ٲسۍ یِوان ماننہٕ، رہبر معظم ٲسۍ تِہنٛدِ خٲطرٕ الگ اکھ کانفرنس ؤنِو یا اکھ اجتماع بُلاوان، تِمن سۭتۍ ٲسۍ کتھ کران۔ حتیٰ یہِ اوس دپان، یِہُنٛد تہِ گژھِ بوزُن، یِم زن مُمکِن چھُ أسۍ سمجھون یہِ دُشمن، أمِس آسہِ کانٛہہ اہم کتھ، یہِ آسہِ یژھان اصل پہن کانٛہہ کلام، أمِس آسہِ کانٛہہ اعتراض، أمِس آسہِ کانٛہہ پٔزۍ پٲٹھۍ یُس زن سسٹم چھُ، اتھ سسٹمس منٛز آسہِ کُنہِ قٕسمُک مُشکِل۔ سُہ مُشکِل یُس زن چھُ، مُمکِن چھُ یہِ آسہِ نہٕ پٔزۍ پٲٹھۍ اسہِ تامتھ ووتمُت۔ اکھ صلوات سوزو بر محمد۔ یِہے بصیرت چھِ اکھ خاص خصوٗصیت، یہِ علمٕچ خصوٗصیت۔ اگر امامس متعلقن أسۍ یژھو بیان کرُن، یِہُنٛد سیاست، یِہُنٛد علم، علمس منٛز تہِ اعلیٰ درجہٕ، یِہنٛدِس تقواہس منٛز کانٛہہ چھُنہٕ، حتیٰ تِم یِم دُشمن چھِ، دپان، اسہِ نہ سا چھُنہٕ یِہنٛزِ زندگی منٛز کُنہِ جایہِ اکھ تاریٖکی نُقطہٕ، انہِ گٹیُک، مطلب، یُس زن غلط چیٖز آسہِ، اسہِ چھُنہٕ یِہنٛزِ زندگی منٛز۔ یہِ چھُنہ سانہِ خٲطرٕ درس کہِ سانہِ زندگی منٛز گژھِ نہٕ حرام اژُن کِہیٖنۍ۔ یہِ چھُ بوٚڑ اکھ درس کہِ یِتھی رہبر، یِتھی قائد، اور ییٚلہِ وٕچھان چھِ أہنٛزِ زندگی منٛز، اتھ منٛز چھِ یِم پانہٕ یِم اتھ گرس منٛز منسلک چھِ، فرزند چھِ، تِم چھِ کرایہِ مکانن پٮ۪ٹھ۔ یہِ چھُنہ سانہِ خٲطرٕ درس؟ أسۍ چھِ وٕچھان واریاہن یُس زن اثر گوٚو، سُہ گوٚو یِہنٛدِ سادگی ہُنٛد، یُس زن سادٕ زندگی، یُس زن عام زندگی، فقیرانہ زندگی، مخلصانہ زندگی، تمیُک اثر اوس اکھ الگٕے۔ سُہ اثر، یُس اثر آز چھُ وۄنۍ لُکن وارٕ وارٕ فِکرِ تران۔ أڑۍ چھِ وۄنۍ انٹرویوَن منٛز ونان، دپان چھِ، اسہِ ہسا وُچھ، اسہِ ہسا ٲس پتہ یہِ آسہِ واریاہ تھٔدِس محلس منٛز۔ پتہٕ ییٚلہِ وٕچھان ٲسۍ اتہِ یِہُنٛد لباس، أسۍ عالم دین، أسۍ گٔے لۄکٕٹۍ طالب علم، أسۍ تہِ چھِنہٕ برداشت ہٮ۪کان کٔرِتھ، اسہِ آسہِ ییٚتٮ۪ن تھوڑا ژھیوٚنمُت، مگر یِہنٛدِس لباسس منٛز یِہنٛز سادگی ییٚلہِ وٕچھان چھِ، یقیناً چھُ سانہِ خٲطرٕ اکھ درس، یقیناً چھُ سانہِ خٲطرٕ اکھ عظیٖم درس۔ علمی مٲدانس منٛز واریاہ عظیٖم مرتبس پٮ۪ٹھ فائز۔ انشاءاللہ نیرن یِہنٛزٕ کِتابہٕ وۄنۍ، یِم اوٚتن تام ٲس نہٕ یِہنٛدۍ یِم زن کِتاب آسہٕ، یِم درٛاے نہٕ زیادٕ کینٛہہ، کِتاب گٔے منتشر۔ وۄنۍ وٕچھ انسان کہِ یِہُنٛد علمی کمال کوٗتاہ اوس۔ یِہُنٛد درسِ خارج گوٚو نہٕ وُنہِ منتشر کینٛہہ۔ یِہُنٛد درسِ خارج یُتھُے وۄنۍ وٕچھن عوام، یِم زن خاص امِکۍ مٲہِر چھِ، ییٚلہِ تِم وٕچھن، اتی ترِ فِکرِ کہِ کوٗتاہ عظیٖم قائد اوس، کوٗتاہ علمی رُتبس منٛز مرجع اوس۔ اور یِہنٛزِ زندگی ہٕنٛد یِم زن ہر لحاظ أسۍ وٕچھو، اور یِمٕے ٲسۍ تِم پٔزۍ پٲٹھۍ یِمن متعلقن قرآن ونان چھُ، یِم ہسا چھِ پٔزۍ پٲٹھۍ مرد۔ یہِ چھُ اکھ مصداق تمیُک، یقیناً اکھ عظیٖم مصداق۔ من المؤمنین رجال صدقوا ما عاهدوا اللہ علیہ۔ آز چھُ اَسہِ ضروٗرت یِہنٛدٮ۪ن درسن پٮ۪ٹھ عمل کرنٕچ۔ آز چھُ ضروٗرت اَسہِ، توے چھِ ونان مولا علی علیہ الصلوۃ والسلام نہج البلاغس منٛز، العلماء باقون ما بقی الدہر۔ عالم چھُ یوٚتن تام زمان چھُ، یوٚتن تام زمان زمان چھُ، مکان مکان چھُ، عالم عالم چھُ، توٚتن تام چھِ عالم ربانی یُس زن چھُ، سُہ ہسا چھُ آسان ہمیشہِ باقی۔ سُہ نسا چھُنہٕ ختم گژھان کینٛہہ۔ صحیح چھِ تِہنٛدۍ یِم زن اعیانہم مفقودہ، ممکن چھُ یِہُنٛد جسم اطہر یی قبرِ منٛز ساونہٕ، یہِ مۄکلہِ اتٮ۪ن ظٲہری طور، مگر امثالہم، یِہُنٛد اصلی وجوٗد یُس زن چھُ، سُہ چھُ سانٮ۪ن دِلن منٛز، سُہ چھُ لُکن ہٕنٛدٮ۪ن دِلن منٛز آسان ہمیشہِ موجوٗد۔ چھُ وَنان مولا علی علیہ الصلوۃ والسلام کتھ منٛز؟ نہج البلاغہ۔ بہٕ کرٕ أتھۍ پٮ۪ٹھ اکتفا کہِ اگر أسۍ یژھو أمِس عظیٖم قائدٕ سٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکُن، اَسہِ پزِ بصیرتُک اکھ قدم تُلُن، اَسہِ پزِ پننِس بصیرتس منٛز، اَسہِ گژھِ فکرِ ترُن دوست کُس چھُ تہٕ دُشمن کُس چھُ۔ اَسہِ گژھِ پننہِ علمی میدانس منٛز، علم چھُنہٕ صرف یُتُے یوت کینٛہہ کہِ أسۍ بنو عالمِ دیٖنٕے یوت، یہِ چھُ پننہِ جایہِ، یِم تہِ چھِ ضروٗرت، یہِ چھُ واجبِ کفایہِ۔ عالم چھُ بنُن پرٛٮ۪تھ کُنہِ، وۄنۍ ییٚلہِ انقلابس درمیان تہٕ انقلاب برونٛہہ علمی لحاظہٕ مقایسہٕ چھِ کران ایرانس، ہر لحاظ چھُ واریاہ برونٛہہ۔ اسلٲمی ممٲلکن منٛز اگر وٕچھو، ساروی کھۄتہٕ بوٚڑ رُتبہٕ یُس زن چھُ، سُہ چھُ جمہوریہ اسلامی ایران۔ علمی میدانس منٛز سانٮ۪ن جوانن ضروٗرت، اَسہِ پزِ امہِ خٲطرٕ قدم تُلُن۔ یہِ چھُ قرآنی منشوٗر، یہِ چھُ اہلِ بیتن ہُنٛد منشوٗر، یہِ چھُ سانٮ۪ن قٲیدن ہُنٛد منشوٗر، یہِ چھُ تمام تِمن درد مند انسانن ہُنٛد منشوٗر یِم یژھان چھِ اکھ معاشرٕ گژھِ ترقی کرُن، یہِ گژھِ أکِس ترقی ہٕنٛدِس منزلس تام واتُن۔ ؤلِو بس، بہٕ کرٕ أتھۍ پٮ۪ٹھ اکتفا۔ تُہُنٛد وقت چھُس نہٕ بہٕ یژھان زیادٕ نیُن۔ بہرحال، آز چھِو تُہۍ وٕچھان، أسۍ چھِ آز عظیٖم قائد اور وٕچھان چھِ أسۍ کۭتیاہ لُکھ چھِ تشییع خٲطرٕ، کۭتیاہ لُکھ چھِ تدفیٖن خٲطرٕ، کرورن منٛز چھِ، سٲری چھِ گٔمٕتۍ جمع۔ أسۍ کرو الوداع أمِس عظیٖم قائدس۔ سٮ۪ٹھاہ سخت چھُ، واریاہ سخت چھُ۔ آز کرون أسۍ یہِ زٔمیٖنس حوالہٕ۔ آز کرو أسۍ یہِ۔ مےٚ چھُ پٮ۪وان تَمہِ وقتہٕ سُہ وقت یاد، ییٚمہِ وِزِ امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلامن فاطمہ زہرا سلام اللہ علیہا قبرِ مبارکس منٛز ترٛٲوٕن۔ تَمہِ وِزِ دیُتُن اکھ فریاد، فریاد دیُتُن پیغمبر اکرم صلی اللہ علیہ وسلمس، دوٚپنس، یۄس چون امانت، یہِ امانت دیُتُم وۄنۍ واپس، مگر یہِ امانت چھُنہٕ تِتھ پٲٹھۍ کینٛہہ یِتھ پٲٹھۍ اوس یہِ۔ اتھ چھِ پہلو شکستہ۔ آز ونو أسۍ تہِ اتھ زٔمیٖنس، دوٚپُس، یہِ عظیٖم قائد یُس أسۍ الوداع کران چھِ، آز چھِ برابر حضرت ابا عبداللہ الحسین علیہ الصلوۃ والسلام سٕنٛدۍ پٲٹھۍ، فاطمہ زہرا سلام اللہ علیہا سٕنٛدۍ پٲٹھۍ۔ آز چھُنہٕ پہلو تِتھ پٲٹھۍ سٲنِس رہبرس کینٛہہ۔ آز دپوس، آز چھُنہٕ جسمِ اطہر تِتھ پٲٹھۍ کینٛہہ۔ اسہِ چھُ پٮ۪وان کربلہُک یاد، سُہ حسین یُس کربلہٕ کِس میدانس منٛز ییٚلہِ وٕچھان چھِ کِتھ پٲٹھۍ اوس پارٕ پارٕ آمُت کرنہٕ، اربن اربا، پارٕ پارٕ اوس ابا عبداللہ الحسین علیہ السلام۔ أسۍ وَنو اَتھ سرزمیٖنَس، اور اَتھ منٛز چھُس امام منتظر، اَتھ منٛز چھِس سٲری منتظر۔ مگر اَسہِ چھُ سٮ۪ٹھاہ دِلَس یہِ کہِ یُتھ ہیوٗ عظیٖم قائد، یُتھ ہیوٗ عظیٖم قائد أسۍ کَرون بہتریٖن پٲٹھۍ۔ بہرحال، یہِ جسمِ مطہر تہِ دیُت أمۍ اسلام کہِ بقا خٲطرٕ۔ اسہِ چھُ امہِ سۭتۍ یاد پٮ۪وان کربلُک شہید حضرت ابا عبداللہ الحسین علیہ الصلوۃ والسلام۔ ییٚتٮ۪ن جناب زینب کبریٰ سلام اللہ علیہا فریاد ٲس دِوان پننِس بٲیِس حسینس، اے میانہِ بایہِ، بیٚنہِ لٔجی قربان، پنُن زُو دیُتُن، سورُے کینٛہہ دیُتُن۔ یہِ کینٛژھا اوس، برابر کٔر سٲنۍ عظیٖم قٲیدن تہِ أتھۍ اطاعت برابر۔ پنُن زُو سُہ تہِ دیُتُن، سورُے کینٛہہ۔ پانہٕ اوس ونان خطبس منٛز تہِ، دپان اوس، یہِ میون جسم ناقص، یہِ میون عزت، یہِ سورُے یُس ژےٚ دیُتُتھ، یہِ ہسا چھُس بہٕ چانے وتہِ منٛز قربان کران۔ یِہوٚے ابا عبداللہ الحسین علیہ السلام سُنٛد، ییٚلہِ أسۍ وٕچھان چھِ کربلہٕ کِس میدانس منٛز ییٚلہِ حسین آو شہید کرنہٕ اور شہادت پتہٕ اکھ منزل یۄس زن بصیرتٕچ منزل شروع گٔے جناب زینب کبریٰ سلام اللہ علیہا سٕنٛز۔ دپان عزادارو درٛاے جناب زینب کبریٰ سلام اللہ علیہا، ییٚلہِ اکہِ اکہِ یِمن مستوراتن یِم زن وۄنۍ اسیری ہٕنٛدِس حالس منٛز آسہٕ، ییٚلہِ وارٕ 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 یِم سارے سوار کرن شیر خدا امیر المومنین سٕنٛز یہِ کوٗر، امہِ وِزِ اکھ نظرہ تراوان اتھ کربلہٕ کِس میدانس کُنتھ۔ ییٚلہِ نظر چھِ تراوان، اتہِ چھِ وٕچھان، ذہنس منٛز ما آسٮ۪س یہِ آمُت کہِ ییٚلہِ بہٕ یوٚتن واژس کربلاہس منٛز، علی اکبر آیوم، عباس علمدار آیوم، حضرت قاسم آیِم، سٲری آیِم أنٛدۍ أنٛدۍ، اور تمہِ پتہٕ آیس یتھ زمین کربلاہس پٮ۪ٹھ اور احترام سان، عزت سان، مگر اتٮ۪ن ما آسٮ۪س پیومُت یاد تِم رفیق تہٕ شفیق کوٚت گوٚو؟ دپان اکھ نظر ترٲوٕن، اکھ نظر ترٲوٕن کربلہٕ کِس مٲدانس منٛز پننِس بٲیِس حسینس کُنتھ، وٕچھُن کربلاہس منٛز آمُت شہید کرنہٕ، پارٕ پارٕ آمُت کرنہٕ۔ بیاکھ نظر ترٲوٕن، بیاکھ نظر ترٲوٕن، کوکُن نظر ترٲوٕن؟ نہرِ فراتس کُنتھ، ییٚتٮ۪ن ابوالفضل العباس علمدار کربلا، شاید ما آسنس ووٚنمُت میانہِ باے عباس، اے وۄنۍ چھُ بیٚنہِ سوار گژھُن، وۄنۍ چھُ اسیری ہُنٛد مرحلہٕ، بیٚنٮ۪ن ہُنٛد خاص رفیق اوسُکھ نا، ولہٕ میانہِ باے عباس، مےٚ کرکھ نا سوار۔ پننِس بٲیِس حسینس تہِ ما آسن فریاد دیُتمُت۔ آے مگر یہِ اوس سورُے ییٚلہِ درٛاے امہِ منزل منٛز، وٕنکٮ۪ن چھِو تُہۍ تہِ بوزان اور پتہ تہِ چھُ اسیری ہُنٛد حال چھُ۔ مگر جناب زینب کبریٰ سلام اللہ علیہا ییٚلہِ کوفس نزدیٖک واتنووُکھ، تاریخ لیکھان، دپان شامُک ٹایم اوس، دپان ابن زیادن دوٚپ، دوٚپُن، نسا وٕنکٮ۪ن نسا گژھن نہٕ یِم شہرس اندر اننہٕ یِنۍ کینٛہہ۔ دپُس، کیازِ ملعون؟ دپان یِہوٚے جواب ما آسن دیُتمُت، بہٕ ہسا یژھان چھُس لُکن ہاوُن، بہٕ ہسا چھُس یژھان شٲدۍ کرُن، بہٕ ہسا چھُس یژھان خوشی مناوُن، بہٕ ہسا چھُس یژھان پننہِ کامیٲبی ہٕنٛز خوشی مناوٕنۍ، بہٕ ہسا چھُس لُکن یژھان توے پگاہ یی مناونہٕ، پگاہ یی سجاونہٕ، سورُے کینٛہہ یی سجاونہٕ۔ دپان یِم آیہِ نیٚبرٕ کنہِ تھاونہٕ، مگر لُکھ آے أڑۍ وٕچھنہِ۔ دپان جناب زینب کبریٰ سلام اللہ علیہا دیُت خطبہٕ۔ دپان خطبہٕ دیُتُن، اے کوفہٕ کیو لوٗکو، تُہۍ ہا چھِو وٕنکٮ۪ن ودان، ؤدِو، تۄہہِ چھُو ودُن ہمیشہِ، مگر تۄہہِ ہا کوٚروُن جگر مبارک، جگر پارٕ پارٕ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛدن۔ تۄہہِ ہا کوٚروٕ جگر مبارک پارٕ پارٕ۔ دپان یِم خطبہٕ دِوان دِوان، تاریخس منٛز ذکر آمُت کرنہٕ، یِم خطبہٕ دِوان دِوان جناب زینب کبریٰ ییٚلہِ باسان چھُ وۄنۍ جناب زینب ہیٚکہِ نہٕ ژھۄپہٕ کٔرِتھ، دپان امہِ پتہٕ آو اننہٕ سرے ابا عبداللہ الحسین، یُس قرآنٕچ تلاوت اوس کران۔ دپان ییٚلہِ جناب زینبن حسین مظلوم کربلا سُنٛد سر وُچھُن، نظرہ ترٲوٕن پننِس بٲیِس، قرآنُک تلاوت کرن وول حسین۔ دپان دوٚپنُے کوٚرُن رُخ، دوٚپنس، بویو، اے لٔجیا بیٚنہِ قربان، اے میانہِ بٲیہِ حسینا، اے ژٕ یِتھ پٲٹھۍ کلام چھُکھ کران، اے ژےٚ چھے وٕنکیٚنس کوٗر جناب سکینہ، یۄس چٲنِس سیٖنس پٮ۪ٹھ سوار ٲس گژھان، شۄنٛگان ٲس، آ، وٕنکیٚن چھِ سۄ یژھان کلام کرُن۔ اے بایا، ژٕ قرآن تلاوت چھُکھ کران، ذرا کرکھ نا جناب سکینہ سۭتۍ کلام۔ ٲخٕر کار بہٕ کرٕ اشارٕ یوت، ییٚلہِ یہِ قٲفلہٕ واتنووُکھ ابن زیاد سٕنٛدِس دربارس منٛز، یہِ کوفُک منزل اوس سٮ۪ٹھاہ سخت جناب زینبس۔ شام تہِ اوس سخت، مگر کوفس منٛز یِم لُکھ ٲسۍ، یِم ٲسۍ جناب زینبس زانان۔ یہِ ٲس قرآنُک درس یِہنٛزن زنانن دِوان۔ آز آیہِ تِمٕے تماشہٕ وٕچھنہِ۔ سٮ۪ٹھاہ سخت چھُ ییٚلہِ نہٕ حجاب آسہِ جناب زینبس۔ یہِ رویہِ نازنیٖن، یُس رویہِ نازنیٖن آفتاب چہِ تمازت سۭتۍ رنگ بدلیومُت اوس جناب زینب کبریٰ سلام اللہ علیہا۔ دپان ییٚلہِ ابن زیاد سٕنٛدِس دربارس منٛز دخلت زینب، جناب زینب گٔے دٲخل۔ اگر أتھۍ جملس سنو، یُتُے یوت چھُ مصیبت کٲفی۔ شیرِ خداے سٕنٛز کوٗر یا ابن زیاد سٕنٛدِس دربارس منٛز اننہٕ، سۄ یتھ حالس منٛز اسیری ہٕنٛدِس عالمس منٛز، سۄ اتھ عالمس منٛز حجاب چھُنہٕ۔ آے جناب زینب، تاریخ لیکھان، دپان سۄ ٲس ژوٗرِ روزان جناب زینب۔ دپان ژوٗرِ ٲس روزان، مگر یہِ ملعون دوٚپنکھ، یہِ کۄس چھِ؟ دپان اکہِ لٹہِ، دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ ییٚلہِ پرٛژھُکھ، دپان جواب دیُتُس، یہِ چھِ زینب۔ دپان یُتھُے یہِ آلو بوٗز جناب زینب کبریٰ سلام اللہ علیہا، یژھان ٲس نہٕ کتھٕ کرنہِ، مگر ہاے ظلم تہٕ ستم اوس ابن زیاد سٕنٛدِس دربارس منٛز۔ امہِ وِزِ ما جناب زینب کبریٰ سلام اللہ علیہا کلام کوٚرمُت، ألا لعنة الله على القوم الظالمين وسيعلم الذين ظلموا أي منقلب ينقلبون۔